کۄچھِ منٛز للہٕ وتھ ہا لچھنایے، یاوَن رایے وندیو جان۔ اچہِ پوشو لاگے چانہِ پوٗزایے، یاوَن رایے وندیو جان۔ کلامِ میٖر۔ اللہ تعالیٰ سٕنٛدِ پاک تہٕ مُقدس ناوٕ سۭتۍ شروٗع۔ یاسیٖن چینلہِ اندر تمام ناظریٖنن ہُنٛد استقبال۔ تۄہہِ مایہِ بٔرٕژ، لولہٕ بٔرٕژ سلام ییٚمہِ چینلہِ ہٕنٛدِ طرفہٕ۔ تہٕ ان گِنت درود سلام بہ حضور سرور کائنات محمد مصطفیٰ صلی اللہ علیہ وسلمن پٮ۪ٹھ۔ الصلاة والسلام علیک یا رسول اللہ، الصلاة والسلام علیک یا حبیب اللہ۔ کلامِ میٖر بوزنٲو مےٚ تۄہہِ لایِن اکھ، یہِ چھُ نیٹس پٮ۪ٹھ یہِ بٲتھ ایویلیبل۔ یہِ چھُ محمد حسین خان صٲبن گیومُت۔ تہٕ سٮ۪ٹھٕے خوٗبصوٗرت طرزس منٛز۔ محمد حسین خان صٲب، تۄہہِ ییٚمہِ چینلہِ ہٕنٛدِ طرفہٕ مایہِ بٔرٕژ سلام۔ تُہُنٛد یہِ وَنُن ترٛیٚیہِ لَٹہِ کہِ یاوَن رایے، یاوَن رایے، یاوَن رایے، زبردست پسنٛد لوٚگ مےٚ یہِ۔ تُہٕنٛز مٔدٕر آواز تہٕ تُہُنٛد سُہ اکھ انداز وَننُک، سۄ درد یۄس زَن اللہ تعالیٰ سٕنٛدٮ۪ن عاشقن آسٕنۍ گژھِ، تَتھ چھُو تۄہہِ بہٕ سلام کران۔ تمام ناظریٖنن، یِم تہِ سٲنۍ ہمدرد چھِ، رفیٖق چھِ، شفیٖق چھِ، تِمن سۭتۍ چھِ أسۍ، یہِ ہسا یہِ، تِمن چھِ أسۍ خلوٗص بٔرٕژ، مایہِ بٔرٕژ بیٚیہِ اَکہِ لَٹہِ سلام کران۔ تہٕ اُمید چھِ کران، ییٚتٮ۪تھ اَسہِ غلط آسہِ گژھان، تَتٮ۪تھ کرن تِم اَسہِ ہیلپ، تِکیازِ أسۍ چھِ غلطین ہٕنٛدۍ پُتلہٕ، غلطی گژھن اَسہِ۔ وٲحد چھِ اکھ ذات، مُقدس ذات، سُہ گوٚو سون ذوالجلال، ییٚمِس نہٕ غلط چھُ گژھان۔ باقٕے یُس تہِ دُنیاہَس منٛز اِنسان آو، بہٕ ہٮ۪کہٕ ثٲبت کٔرِتھ، تٔمِس چھُ غلط گوٚمُت۔ تِکیازِ اِنسانَس گژھن غلطی، یہِ چھُ بشر۔ مگر صرف چھُ رۄبِ کائنات، سون مٲلِک، سون خٲلِق، سون رٲچھدر، سون حفاظت کرن وول، سون رزاق، اَسہِ پردٕ پوشی کرن وول، ییٚمِس نہٕ غلط چھُ گژھان، تٔمۍ سٕنٛدۍ فٲصلہٕ چھِ برحق سٲری۔ تِکیازِ ییٚلہِ تَہنٛدِس نظامس نظر چھِ دِوان، تَہنٛدِ عظمتُک قسم، تَہنٛدِ ذوالجلٲلی ہُنٛد قسم، تَتہِ چھُنہٕ کانٛہہ فرق یِوان لبنہٕ۔ سُہ چھُ ہیوٗوٕے، یعنی اِکوَل، ہر کٲنٛسہِ ہٕنٛدِ خٲطرٕ چھُن بنومُت اکھ مொدُر تہٕ میوٗٹھ سسٹم اکھ، تہٕ بنووُن سانہِ خٲطرٕ، لسنہٕ بسنہٕ خٲطرٕ یہِ أرتھ سٲنۍ، یتھ پٮ۪ٹھ أسۍ لسان بسان چھِ، اکھ خوٗبصوٗرت سیارٕ اکھ، ییٚمیُک نہٕ تعریٖفٕے ہٮ۪کو بیان کٔرِتھ کہِ یتھ کۭژاہ خوٗبصوٗرتی چھِ بخشمٕژ سٲنۍ ذوالجلالن۔ ییٚتِکۍ آبہٕ جھرنہٕ، ییٚتِکۍ پہاڑ، ییٚتِکۍ جنگلات، ییٚتِچہِ یارِ، ییٚتیُک دیودار، ییٚتِکۍ سمندر، ییٚتیُک آب، کیٛاہ وَنو، ییٚتِکۍ لَچھِ بٔدۍ تہٕ کَرور بٔدۍ فرٛوٗٹٕس یا لَچھِ بٔدۍ کَرور بٔدٮ۪ن جانوَرَن ہُنٛد بول بوش، تہٕ پَتہٕ سانہِ خٲطرٕ کارآمد زٔمیٖن، ییٚمہِ منٛز زَن سانہِ خٲطرٕ فصل چھُ اُپدان تہٕ یَتھ پٮ۪ٹھ أسۍ پَنُن اوزکہٕ چھِ ہٮ۪کان چلٲیِتھ، پانَس چھِ زِندٕ ہٮ۪کان روٗزِتھ۔ یہِ چھِ أمۍ سٕنٛز حِکمت سٲرٕے۔ اَہَنٛدِس حِکمتَس کیٛاہ چھُ وَنُن؟ تہٕ یہِ عظیٖم تہٕ مُقدس ذاتٕے یوت چھِ، یَتھ نہٕ غلط چھُ گژھان کینٛہہ، باقٕے اِنسانَن چھُ سارنٕے غلط گژھان، مےٚ تہِ آسہِ واریاہ غلط گژھان۔ تہٕ تۄہہِ چھُ تَتٮ۪تھ فرض گژھان میٛانٮ۪ن رفیٖقَن شفیٖقَن بہٕ ہیٚچھناوُن، ہٮ۪س دیُن تَتٮ۪تھ۔ تہٕ ؤلِو، میٖر سٕنٛز کلام چھُ یہِ، مےٚ تُل میٖر سٕنٛز یہِ لایِن۔ کۄچھِ منٛز للہٕ وتھ ہا لچھنایے، یاوَن رایے وندیو جان۔ اچہِ پوشو لاگے چانہِ پوٗزایے، یاوَن رایے وندیو جان۔ یعنی پٔہلۍ سٕنٛدۍ پٲٹھۍ، یِتھ کٔنۍ پوٚہل اوس اللہ تعالیٰ سٕنٛدِس عشقس منٛز دیوانہٕ گوٚمُت، یُس زن حضرت موسیٰ علیہ السلام سٕنٛدِس وقتس منٛز سُہ واقعہ چھُ گوٚمُت۔ تَمی عنوانہٕ چھُ میٖر لیکھان، کۄچھِ منٛز للہٕ وتھ ہا لچھنایے۔ کتھ کۄچھِ منٛز للنایہِ لچھنٲیِس؟ لچھنٲیِس ما چھُ کانٛہہ جسم، سُہ رٹہون کھۄنہِ منٛز تہٕ پتہٕ للناوہون؟ اگر اتھ یہِ کرو ایکسپلین، یہِ کِتھ کٔنۍ چھُ، دُنیا گژھِ اُدر یِدر، یعنی ڈسپلن راوِ سورُے۔ لہذا تہِ سُہ چھُ راز، سُہ چھو تۄہہِ دوستن تہِ پَے، تہٕ بیٚیہِ چھِ میٖر سٕے زیادٕ پتہ۔ میٖر کیٛاہ چھُ یہِ لیکھان، لچھنو کِتھ کٔنۍ چھُ کۄچھِ منٛز یِوان للناونہٕ، کتھ کۄچھِ منٛز چھُ یِوان یہِ للناونہٕ، کٕم اچہِ پوش چھِ أمِس یِوان پوٗزایہِ لاگنہٕ۔ یہِ مےٚ پانس سۭتۍ فِکرِ چھُ تران، اکھ نظر دِمہٕ بہٕ اُکُن میانہِ اعتبار، خبر باقٕے چھُ میٖرس آرجِنل پتہ۔ تہٕ مگر یُس زن ساوُنٛڈ اِنسانس چلان چھِ رۄنہِ منٛزُل، أتھۍ کۄچھِ منٛز چھُ یِوان محبوٗب للناونہٕ، لچھنو، أتھۍ رۄنہِ منٛزلِس منٛز۔ ہا یاوَن رایے وندیو جان، فریاد أمِس کران، بہٕ ہسا کرے پنُن زُو تہِ ژےٚ قۄربان۔ اتھ رۄنہِ منٛزلِس منٛز للناوتھ۔ اچہِ پوش لاگے چانہِ پوٗزایے۔ کٕم اچہِ پوش؟ نیٚبٕرۍ اچہِ پوش نہٕ کینٛہہ، کٲشِر پٲٹھۍ نیٚبٕرۍ یُس زن اکھ طریٖقہ اکھ چھُ، ٹھیٖک چھُ۔ پوٗزایہِ منٛز چھِ سٲنۍ بٹہٕ برادٔری کران یہِ حظ یہِ تِم پوش استعمال، سُہ چھُ اکھ طریٖقہٕ اکھ، نیٚبٕرۍ کیٛاہ چھُ کیٛاہ نہٕ چھُ ٹھیٖک، مگر ییٚتہِ چھُنہٕ تہِ چلان تصوفس منٛز کینٛہہ۔ تیٚلہِ کٕم اَچہِ پوش لاگہِ أمِس میٖر پوٗزاے نوٚم، یِم سانیو أچھو کِنۍ وسان چھِ؟ یِمے اَچہِ پوش۔ کیٛازِ یِہوٚے چھِ اکھ وتھ وٲحد ذوالجلالس خۄش کرنٕچ۔ یہِ بہٕ پانہٕ سمجھان چھُس اَتہِ، اتھ نظر دِتھ، اتھ لِٹریچرس، أہنٛدِس آسنس، پتہٕ عٲرفن ہُنٛد بیان، پتہٕ قدسی حدیث، پتہٕ قرآن، پتہٕ حدیث پاک ٹٲٹھِس نبی صلی اللہ علیہ وسلم سٕنٛدۍ، تتھ سٲرسٕے نظر دِتھ چھُس بہٕ اتھ یہِ حظ یہِ ونان کہِ یِہوٚے اکھ وتھ چھِ۔ اگر کٲنٛسہِ تگہِ أہنٛدِس یادس منٛز ودُن، خوش نصیب ہے وہ آنکھ جو اللہ کی یاد میں روتی ہے، روتی ہوئی آنکھ اللہ کی توجہ کھینچ لیتی ہے۔ اتھ چھُس بہٕ مۄہر حظ تراوان برابر، چھُ صحیح ؤنِتھ، اتھ چھُنہٕ کانٛہہ شک۔ یِمے اَجہِ پوش اوس أمِس میٖر دَپان، بہٕ لاگے ژےٚ پوٗزاے۔ دۄن زُلفن منٛز روٗدُکھ ژھایے، ژۄن ضربن سۭتۍ تھوٚوتھم زان۔ وَس نارٕ زٲجتھم تہٕ ؤجتھس مایے، یاوَن رایے وَندیو جان۔ دۄن زُلفن منٛز ہسا روٗدُکھ ژٕ ژھایہِ۔ تہٕ زُلف تہِ کیٛاہ گوٚو تہٕ یہِ تہِ چھُ میٖرسٕے پتہ۔ بہرحال چھُ یِوان وَننہٕ شاہ زٕ، یِم ہسا گٔے زُلف۔ یِمنٕے دۄن شاہن منٛز ہسا چھُ پوشیٖدٕ، یِہوٚے ہسا چھُ۔ تہٕ پتہٕ چھُ ہیوٚر پہمتھ معنی کھسان تہٕ چھُ یہِ دٔچھِنۍ کھووٕرۍ اِنسانس یِہوٚے ساوُنٛڈ چلان۔ پٔتۍ کِنۍ چھُ یہِ یِوان، یَتھ زَن یِمو پیارِ تہِ کوٚر سانیو عٲرفو ناو، پیارِ چھَم نہٕ نیٚنٛدٕر یِوان۔ یعنی یِہوٚے ساوُنٛڈ چھُ آسان دۄہَس راتَس چلان اِنسانَس سوزِ دِل۔ تہٕ یِمَن زُلفَن منٛز ژھایہِ روزان۔ معشوق کِتھ کٔنۍ چھُ وۄنۍ، سۄ چھِ بیٛاکھ کَتھا۔ ژۄن ضربَن سۭتۍ تھٲوتھم زان، یعنی میٛانہِ واتناونہٕ مُطٲبِق گٔے چشمہٕ زٕ تہٕ کَن زٕ۔ عاشقَس چھُ اَپٲری پٮ۪وان پَکُن، تِکیٛازِ زبٲنۍ ہُنٛد چھُنہٕ تصوفَس منٛز تقریٖباً استعمال چلان کینٛہہ، تِکیٛازِ یہِ چھُ خاموشی ہُنٛد اَکھ سمندر اَکھ تصوف۔ ڈوب جاؤ خاموشی کے سمندر میں، خاموشی سمندر ہے گفتگو نہر کی طرح۔ تہٕ ییٚتہِ چھُ خاموشی کُنَتھ زیادٕ یِوان دِنہٕ کہِ اگر اِنسان سایلنٹ گژھِ أہنٛدِس یادَس منٛز تہٕ یہِ وٕچھِ پانَے اَما یہِ کیٛاہ دٔلیٖل چھِ۔ تی چھُ میٖر وَنان، ژۄن ضربَن سۭتۍ تھٲوتھم زان، یعنی یا کَن زٕ نَتہٕ چشمہٕ زٕ، یِمَے گٔے چار یارِ باصفا۔ وَس نارٕ زٲجتھم تہٕ ؤجتھس مایے، یاوَن رایے وَندیو جان۔ تَن نارٕ زٲلِتھ ؤجتھس مایے۔ سُہ چھُ اَکھ انفاسُک پٮ۪وان أمِس عاشقَس اَکھ نار اَکھ ذِکر و اذکارَن ہُنٛد أکِس وقتَس أکِس۔ تہٕ پَتہٕ چھِ تَمہِ سۭتۍ سٲنۍ کثافت دَزان تہٕ چھُ محبت گژھان ذوالجلالَس سۭتۍ۔ ؤجتھس مایے، پَتہٕ چھُ أمِس سۭتۍ محبت گژھان۔ أمِس وَرٲے چھُنہٕ پَتہٕ قرار لَگان کینٛہہ۔ یہِ زَن پٔہلِس گوٚمُت اوس، یہِ مےٚ سٹاٹَس ووٚن۔ پَتہٕ چھُ تی گژھان، پَتہٕ چھُ ژۄپٲرۍ یِوان أمۍ سُنٛدُے آسُن أتھۍ۔ ہیرِ بۄنہٕ پھیٖرٕس بہہ چانہِ مایے، ویرِ چانہِ وٲژٕس لہ مکان۔ ہر جایہِ عالمس چھُ چونُے سایے، یاوَن رایہِ وَندیو جان۔ یعنی میٖر چھُ دوٚیمہِ لاینہِ منٛز وَنان، دَپان، بہٕ ہسا پھیوٗرُس ہیرٕ بۄنہٕ، دِژ مےٚ سٲرسٕے نظر چانہِ مایہِ۔ یعنی ییٚتہِ تہِ دیُتُم بۄن یَتھ منٛز تہٕ یوٚت تہِ کھوٚتُس۔ سٲرسٕے ہسا دیُتُم ووٚن دٔچھُن کھووُر چانہِ مایے۔ ویرِ چانہِ وٲژٕس لامکان۔ تہٕ ییٚلہِ ہسا چٲنۍ کل گنییَم، ژےٚ سۭتۍ محبت گوٚوُم، چٲنۍ ماے گٔیَم، تہٕ بہٕ ہسا ووتُس لامکان۔ ویرِ چانہِ وٲژٕس لامکان، چٲنۍ اُمید ہٮ۪تھ ووتُس لامکانس منٛز۔ لامکان کیٛاہ گوٚو؟ ییٚتہِ نہٕ ذوالجلالس ورٲے کِہیٖنۍ چھُ۔ یعنی سُہ دِل ییٚتہِ نہٕ خۄدایہِ ذوالجلالس ورٲے کِہیٖنۍ آسہِ، تٔتھۍ چھِ لامکان وَنان۔ صرف آسہِ أمۍ سُنٛد آسُن، أمۍ سُنٛد محبت، أمۍ سُنٛد لول، پتہٕ أمۍ سُنٛد ربوبیت، أمۍ سٕنٛز وحدانیت، أمۍ سُنٛد کرم، أمۍ سُنٛد آسُن، أمۍ سٕنٛز رٲچھ، یہِ عظیٖم مانُن، أمِس تھلہِ تھلہِ وٕچھُن۔ اَتھ نوٗرَس تہِ ووٚنُن سٹاٹسٕے، دوٚپُن، کۄچھِ منٛز لَلہٕ وَتھ۔ ییٚتٮ۪تھ چھُ پَتہٕ پَنُن یہِ دَپان، ویرِ چانہِ وٲژٕس لامکان۔ ہر جایہِ عالمَس چھُ چونُے سایہِ۔ پَتہٕ ہسا پرٛزنووُم، دِژٕم نظر، ژےٚ وَرٲے نہ حظ چھُ یی نہٕ کینٛہہ۔ ہر کٲنٛسہِ چھُ چونُے سایہِ چلان، چانی آسنہٕ سۭتۍ چھِ أسۍ زِندٕ، چانہِ حُکمہٕ سۭتۍ چھِ أسۍ زِندٕ۔ تَوَے چھُ صحیح قرآنِ عظیٖم تصدیٖق کہِ تُہۍ ژھٮ۪ن نہٕ پَن کھۄرَس، اَژِ نہٕ کوٚنٛڈ میٛانہِ اِرادٕ وَرٲے۔ تاجدارِ دو عالم صلی اللہ علیہ وسلمو حدیث فرمومُت کہِ اِنسان سُنٛد قلب چھُ ذوالجلال سٕنٛزن دۄن انگشت مبارکن منٛز۔ یُکُن یہِ پھِرِس تہٕ تُکنُے گژھِ۔ تی چھُ میٖر وَنان ییٚتٮ۪تھ، دَپان، ہر جایہِ عالمس چھُ چونُے سایہِ، ژۄپٲرۍ ہسا چھُکھ ژٕے سایہِ کٔرِتھ۔ اَتھ پٮ۪ٹھ چھِ غور گژھِ یَتھ کَتھِ پٮ۪ٹھ کَرُن، ٹٲٹھۍ نبیَن صلی اللہ علیہ وسلمن چھِ دِلٕچ کَتھ کٔرمٕژ کہِ دِل چھُ ذوالجلال سٕنٛدِس احاطس اندر، یہِ کُن اَتھ یہِ پھِرِ تُکُن۔ اَتھ پٮ۪ٹھ گژھِ غور کَرُن۔ کانٛہہ دوس ما وَنہِ، دَپہِ، تیٚلہِ چھا ژوٗرِ کُن تہِ، یہِ ہسا یہِ، اَتھ تہِ چھُ یِوان اِنسان گژھان خۄداے سٕنٛدی حُکمہٕ سۭتۍ؟ واریاہ چھِ تِتھۍ سوال تہِ کران، مگر سُہ ما چھُ یی دِل، سُہ چھُ نفس، یعنی نفسِ شیطان۔ شیطان چھُ خۄداے ذوالجلالس دُشمن، کھُلہٕ دُشمن، سون تہِ تہٕ تٔمۍ سُنٛد تہِ۔ تِکیٛازِ یہِ چھُ عدوٌ مُبیٖن، یہِ چھُ ذوالجلالٕے بیان کران، دَپان، یُتھ نہٕ أمۍ سٕنٛز پیروی کٔرِو۔ تہٕ یہِ چھُ أمِس، یِہوٚے چھُ اَسہِ غلط کرناوان۔ ییٚمِس دِل بیدار گوٚو، دِل چھُ دِلبرس ژھانڈُن ضروٗری، تِکیٛازِ دِلٕچ کٲمٕے چھِ سۄے۔ تہٕ دِل تہِ چھُنہٕ ایٚکٕسپٕلین گژھنٕے۔ ییٚمہِ دِلٕچ یہِ ذِکِر چھِ کٔرِتھ، یُس دِل یہِ ؤنِتھ چھِ، یَتھ زَن وَنان چھِ دِل چھُ عرشِ اعلیٰ، اَتھ منٛز چھُ حق تعالیٰ، سُہ چھُنہٕ ایٚکٕسپٕلینٕے سُہ دِل گژھان، گوٚو کیٛاہ سُہ، چھُ کیٛاہ سُہ؟ تہٕ سُہ چھُ ذوالجلال سٕنٛدِس احاطس اندر۔ أتھۍ ووٚن لَلِ، دوٚپُن، شِو تہٕ شیطان چھُ أکسٕے گَرَس، بلکہِ شیطان چھُ پٮ۪ٹھٕ ممبرَس۔ سون آسُن یُس زَن اَصٕل چھُ، سون آسُن، سُہ چھُ ذوالجلال سٕنٛدِس احاطس اندر۔ تہٕ یۄس اَسہِ یورٕ بَلاے چھِ لَرِ، تہٕ یِہوٚے چھُ کرناوان اَسہِ بُرٲیی یا یِہوٚے چھُ اَتھ غلط سایڈَس نِوان۔ یا اَتٮ۪تھ ما سونٛچن کینٛہہ دوس، دَپن، اگر یہِ ذوالجلال سٕنٛدِس دَسہِ قۄدرَتس اندر سورُے چھُ، کیٛاہ تیٚلہِ چھا بُرٲیی کرنہِ تہِ گژھان اِنسان خۄداے سٕنٛدی حُکمہٕ سۭتۍ؟ نہ، نہ۔ سُہ چھُ نفس۔ ییٚتہِ چھِ دِلٕچ کَتھ کٔرمٕژ۔ حضوٗر صلی اللہ علیہ وسلمن چھُ ووٚنمُت، دِل ہسا چھُ ذوالجلال سٕنٛدِس احاطس منٛز۔ دِل چھُ بدل پٲٹھۍ عالم۔ دِلس کیٛاہ وَنہٕ دِلس؟ وَنہٕ ہا دِل، مگر دُنیا گژھِ نہ تعلق پٮ۪ٹھ۔ نتہٕ وَنہٕ ہا دِل کیٛاہ گوٚو۔ تہٕ چلو وۄنۍ، وَنان چھُ میٖر، دَپان، ہیٚرِ بۄن پھیٖرٕس بہٕ ہا چانہِ مایے، ویرِ چانہِ وٲژٕس لامکان۔ ہر جایہِ عالمس چھُ چونُے سایے۔ وٕچھُن پتہٕ یِہوٚے احاطہٕ کٔرِتھ سٲرسٕے۔ یعنی یُس زن آیت چھُ سُہ، لا یدرکہ الابصار، تُہۍ ہیٚکِو نہٕ مےٚ وٕچھِتھ کینٛہہ، بلکہِ بہٕ چھُس تُہنٛزِ چشمہِ ہُنٛد احاطہٕ کٔرِتھ۔ تِکیٛازِ ییٚتہِ چھُ پتہٕ سورُے کینٛہہ چشمٕے کٲم کران۔ یہِ چھُ پتہٕ سورُے آسان اوٚتُے، تِکیٛازِ چشمٕے گٔے حوٗر۔ حوٗر اگر پھِرِتھ لیکھو تہٕ بنیو روٗح۔ یِمے حرف اگر ہُتھ کٔنۍ پھِروکھ تہٕ بنیو حوٗر۔ اَتہِ چھُ سورُے یِہوٚے چشمٕے کٲم کران۔ تہٕ تَوَے چھُ ذوالجلال وَنان، دَپان، یہِ چھِ میٲنِس احاطس منٛز تُہنٛز چشم، میٲنِس ادراکس منٛز چھِ تُہنٛز چشم، چشمِ دِل۔ آ، یِم چھِ تِم کَتھٕ مۄلٕلۍ لال، مگر عاشقن ہٕنٛدِ خٲطرٕ، یِم زَن عاشق آسن تِہنٛدِ خٲطرٕ۔ عام اِنسانس چھا بِچٲرِس پَتہ؟ چھُ اوٗرۍ گُپنن سۭتۍ گاسا کھٮ۪وان، تٔمۍ یَتھ حق چھُ کوٚرمُت ناو، تَتھ منٛز چھُنہٕ دوٗر دوٗر تام حقُک کانٛہہ رولٕے۔ یہِ اَمہِ نٮ۪بر۔ حق چھِ صرف پَے صوفین، باکمال صوفین، سانٮ۪ن عٲرفن، تِمنٕے یوت چھِ پَتہ، یُس زَن عٲرفن ہٕنٛز اَکھ لاین چھِ چلان۔ تِمن چھِ پَتہ، جلال الدین روٗمی رحمتہ اللہ علیہ، شمس تبریزس ہی نفر، سانہِ للہِ ہی شخصیت۔ یِژھے چھِ کروڑن منٛز شخصیت، تِمن چھِ پَتہ ذوالجلال سٕنٛز ذوالجلٲلی کیٛاہ گٔے، ذوالجلال کس چھِ وَنان۔ میٖر چھُ دَپان، لانہِ بہٕ درٛایَس چانے مایے، سانہِ ژٕ روزٮ۪کھ نا مہمان، چانہِ مۄکھٕ بَنہٕ ہا ژوٚنٛز تہٕ دایے، یا وَنہٕ رایے وَنٛدٕ ہیوٗ جان۔ ترٛیٚیِم بنٛد چھُ میٖر وَنان، دَپان، لانہِ بہٕ درٛایَس چانے مایے، أمۍ سٕے وَنان، دَپان، بہٕ ہسا درٛاو، لون گوٚو یِہوٚے، بہٕ ہسا درٛاوُس چانے مایہِ سۭتۍ۔ سانہِ ژٕ روزٮ۪کھ نا مہمان، یِکھ نا سون، بیٚہکھ نا ساتھا سانہِ۔ ییٚتٮ۪تھ پیٚیہِ مےٚ کَتھ یاد، حضرت شیرازی رحمتہ اللہ علیہ چھُ اَکھ حکایت لیکھان، دَپان، اَکھ بادشاہ ہسا اوس، یِہوٚے درٛاو پنٛنٮ۪ن امیٖرن ؤزیٖرن سۭتۍ جنگل۔ جنگلہٕ لٔج یِمن راتھ۔ أمیٖر ؤزیٖر لٔگۍ تتہٕ پٔترن، دوٚپُکھ، پانہٕ بیٚہمہٕ ہاو، مگر بادشاہس کیٛاہ کرو؟ مۄخصر وٕچھ یِمو دوٗر کوٹھا اکھ، اَتہِ اوس پۄہل روزان، یہِ ٲس أمِس خاندارِنۍ، گٔے أمۍ سٕے۔ دوٚپُس، اَسہِ چھُ بادشاہ سۭتۍ، ژٕ ہیٚککھا راتس جاے دِتھ بادشاہس کِس؟ پۄہل ییٚلہِ بوٗز، یہِ گوٚو خۄش۔ یہِ درٛاو نٮ۪بر، دوٚپنکھ، ہے، تُہۍ کیٛاہ وَنان؟ أسۍ ہسا شۄنٛگو بٲژ زٕ نٮ۪برٕ کنہِ، بادشاہ بِہِتھ سٲنِس کوٹھس منٛز۔ کوٹھا آسہِ ہے کینٛہہ۔ دوٚپنکھ، نیٖرِو، بہٕ یِمہٕ پانے بادشاہس۔ یِم آیہِ أمِس سۭتۍ تہٕ وٲتۍ بادشاہس نِش۔ بادشاہس ووٚن یِمو پننیو ؤزیٖرو، دوٚپہس، ییٚتہِ نہ حظ چھَنہٕ روزنٕچ کٕہٕنۍ جاے جنگلس منٛز۔ اگر ژٕ وۄنۍ مہربٲنی کرکھ، یِہُنٛد گژھکھ تہٕ یِمن چھُ کوٹھٕ، تَتٮ۪تھ ہیٚکِو راتھ کٹٲیِتھ تُہۍ۔ بادشاہ چھُ سونٛچان تہٕ یہِ پۄہل چھُ وۄتھان بادشاہس، دَپان چھُس، "بادشاہ سلامت، مےٚ چھُ عرض تُہنٛدِس خدمتس منٛز۔" شیرازی اَسہِ سمجھاوان رحمتہ اللہ علیہ، یہِ کیٛاہ قصہٕ چھُ۔ دَپان چھُس، "ہے بادشاہ سلامت، ژٕ بادشاہ دربارس منٛز بیٚہہ تہٕ ژٕ چھُکھ تَتہِ تہِ بادشاہ۔ ژٕ یَتھ جنگلس منٛز بیٚہہ تہٕ ژٕ چھُکھ ییٚتہِ تہِ بادشاہ۔ ژٕ کُنہِ جایہِ کُنہِ عالی شان بنگلس منٛز بیٚہہ تہٕ ژٕ چھُکھ تَتہِ تہِ بادشاہ۔ ژٕ رایتس منٛز بیٚہہ تہٕ ژٕ چھُکھ تَتہِ تہِ بادشاہ۔ ژٕ تنہٲیی منٛز بیٚہہ تہٕ ژٕ چھُکھ تَتہِ تہِ بادشاہ۔ ژٕ میٲنِس یَتھ کوٹھس منٛز بیٚہہ تہٕ ژٕ چھُکھ تَتہِ تہِ بادشاہی۔ کَرٮ۪کھ نا مہربٲنی، اے بادشاہ سلامت، یِکھ نا سون راتس۔ ژےٚ چھَنہٕ نہٕ کینٛہہ، مگر مےٚ ہُرِ ہے عزت۔ صُبحن گژھِ ہے سٲرسٕے عالمس کرٛٮ۪کھ کہِ فلٲنۍ سُنٛد گرِ چھُ راتس بادشاہ اوسمُت۔ بہٕ کھسہٕ ہا آسمانن۔ تیٖژ میلہِ ہے مےٚ بُلندی چانہِ یِنہٕ سۭتۍ۔" تہٕ بادشاہ چھُس گژھان۔ یِتھَے کٔنۍ چھُ میٖر فریاد کران پننِس محبوٗبس، دَپان چھُس، "لانہِ بہٕ درٛایَس چانے مایے، سانہِ ژٕ روزٮ۪کھ نا مہمان۔ چانہِ مۄکھ بنہٕ ہا سونٛز تہٕ دایے، یاوَن رایے وَندٕ یو جان۔" دَپان چھُس، بہٕ ہسا بنہٕ ہا چانہِ مۄکھ، کرٕ ہا بہٕ خدمت ژےٚ، اگر ژٕ سانہِ روزِہَکھ، سون ییٖہَکھ۔ بہٕ بنہٕ ہا داے چانہِ خٲطرٕ۔ ژونٛز چھِ وَنان تٔمِس، یۄس زَن معاوضہٕ ورٲے داے آسہِ۔ یہِ چھَنہٕ معاوضہٕ رَٹان کینٛہہ۔ اَوَے چھُ سانیو عٲرفو کوٚرمُت بند استعمال۔ أمِس چھِ ژونٛز وَنان۔ چانہِ مۄکھ بنہٕ ہا بہٕ ژونٛز تہٕ دایے۔ مےٚ اوس نہٕ کانٛہہ معاوضٕچ ضروٗرت، مگر اَکٕے تمنا چھُم، چٲنۍ خدمت کرٕ ہا بہٕ۔ ژٕ رنٛزناوہَتھ۔ چانہِ خٲطرٕ بنہٕ ہا بہٕ لانٛگٕرۍ۔ ژےٚ کیُتھ رَنہٕ ہا، ژےٚ کیُتھ۔ اَتھ پٮ۪ٹھ چھِ دیوانگی، اَتھ کیٛاہ وَنو؟ اَتھ پٮ۪ٹھ ووٚن سانہِ لَرِ، دوٚپنَس، "رٔنِتھ تھٲومَے کَم نیامٲژٕے، کھیٚنہِ آہیم نہٕ صاحبو زانٛہہ۔ اَنٛد کُن چھَس منٛدچھٲمٕژٕے، آواز وٲژٕے نہٕ۔" یہِ چھِ دیوانگی اَتھ پٮ۪ٹھ۔ یہِ زانن تِمے، یِمن یہِ گُتران چھُ۔ بیٛاکھ دَپہِ، ہے، یِم کیٛاہ پاگلس، یِم کیٛاہ چھِ یہِ وَنان؟ ہے، ذوالجلال کِتھ کٔنۍ یی سالس؟ مگر یِوان چھُ، کیٛازِ چھُنہٕ یِوان؟ برابر عٲرفن چھُ یِوان، تِکیٛازِ تَوَے چھِ میٖر یہِ وَنان۔ أمِس ٲس برابر نظر پیٚمٕژ، یہِ کِتھ کٔنۍ چھُ یِوان، أمۍ سُنٛد آسُن چھُ کِتھ کٲٹھۍ۔ تہٕ یِوان چھُ، مگر عاشقس گۄڈٕنٮ۪تھ بستہٕ وٲلِتھ۔ نیام صٲبن، میون فیورِٹ عارفِ باللہ، میون نعیٖم صٲب رحمتہ اللہ علیہ، دوٚپُن، "ہاے ویسے چھُم نہٕ روزان دۄن کتھن، خوٗن میونُے مٔلِتھ معشوق درٛاو اتھن۔ تمہِ پنجے کوٚرُن زُلفن شانہٕ تَے، نَے دِگر جا سُے وُچھُم در خانہٕ تَے۔" یہِ گوٚو کٲشِر پٲٹھۍ دیوانگی ہُنٛد عالم۔ میانہِ خوٗنہٕ سۭتۍ ہسا سجٲے أمۍ پنٕنۍ زُلُف، دِژٕن یِتھ کٔنۍ، گۄڈٕ موٚتھُن پننٮ۪ن پنجن، پتہٕ دیُتُن پننٮ۪ن زُلفن پھشا وشا۔ کِتھ کٲٹھۍ؟ سۄ چھِ سٲرٕے نیام صٲبس پَے۔ اما کِتھ کٲٹھۍ؟ تہٕ بہرحال چھُ وٕنکٮ۪ن ییٚتٮ۪تھ میٖر وَنان، دَپان، "چانہِ مۄکھ بنہٕ ہا ژونٛز تہٕ دایے، بہٕ ہسا کرٕ ہا ژےٚ خدمت۔" یِتھ کٔنۍ پۄہل اوس وَنان سُہ، یہِ مےٚ سٹارٹسٕے چھِ تِژھٕے ہِش دیوانگی میٖرن لیٖچھمٕژ یہِ غزل بٲتھ۔ تہٕ پۄہل تہِ اوس تٔمِس وَنان، سُہ پھُتھ مایِل کھیٛاوتھو وغیرہ وغیرہ عشقس منٛز، مگر ذوالجلالس اوس تی پسنٛد گوٚمُت، تِکیٛازِ تَتھ منٛز ٲس محبت، سۄ ٲس دِلہٕ منٛز آواز کھسان۔ سُہ ٲس نیٚبٕرۍ کِنۍ ہُہ کٲری پٲری، دِلہٕ نہٕ أنٛدرٕ کُنی تہٕ نیٚبٕرۍ حروٗفن کھالُن، یعنی یہِ صیغہٕ اکھ لَیہِ رٹنہِ، یتھ زن قرآنِ عظیٖم تہِ خلاف چھُ تہٕ حدیث تہِ خلاف چھِ۔ قرآنِ عظیٖم چھُ ونان، "میں حد سے بڑھنے والوں کو پسند نہیں کرتا ہوں۔" تِم نہ تِم کرٛٮ۪کہٕ دِنہِ مایکن پٮ۪ٹھ شورِ شر تُلُن۔ ٹٲٹھۍ نبیَن صلی اللہ علیہ وسلم حدیث فرموومُت، "اے لوٗکو، ظُلم مہ کٔرِو پننِس پانس پٮ۪ٹھ۔ یُس تُہۍ ژھانڈان چھِو، سُہ چھُنہٕ زوٚڈ کینٛہہ۔ یہِ کرٛٮ۪کہٕ ناد وٮ۪کہٕ ناد مہ ٲسِو تُلان۔ خاموش ٲسِو روزان، کٔرِوس فریاد، سُہ چھُ دِلُک عالم بوزان۔" طوٗرِ سیٖنیٖنَس درشُن ترٛایے، ہُرِ چھُم دِلس سُے ارمان۔ موٗرِ نار تھوونم تہٕ کر شہلایے۔ یاوَن رایے وَندٕ یو جان۔ بیٛاکھ لایِن میٖر سٕنٛز کہِ طوٗرِ سیٖنیٖنَس درشُن ترٛایے، یِتھ کٔنۍ حضرت موسیٰ سٕنٛدِس وقتس منٛز طوٗرِ سیٖنیٖنَس درشُن ترٛووُن۔ کَتھ طوٗرَس ترٛووُن درشُن، تہِ گٔے صرف باکمال صوفین پتہ۔ باقٕے ہُہ چھُ ایگزامپل یُس زَن اَتہِ چھُ، سۄ سرزمیٖنا اکھ طوٗر چھِ، تہٕ سُہ چھُ ایگزامپلٕے یوت دِتھ۔ باقٕے طوٗر چھِ پَے اصلی عٲرفن۔ یہِ کَتھ طوٗرَس ترٛوو اللہ تعالیٰ ہَن درشُن۔ تی چھُ میٖر وَنان، دَپان، طوٗرِ سیٖنیٖنَس درشُن ترٛایے، ہُرِ چھُم دِلس سُے ارمان، سُے ہسا چھُ مےٚ اکھ تمنا اکھ۔ میانہِ چشمہِ چھِ آرزوٗ یہِ کہِ مےٚ کر گژھِ تٔمۍ سُنٛد درشُن نصیٖبس، مےٚ کر گژھِ تٔمۍ سٕنٛز زیارت نصیٖبس، پننِس ذوالجلال سٕنٛز۔ موٗرِ نار تھوونم کر شہلایے، تٔتھۍ نارس منٛز چھَس دَزان، تہٕ کر شہلہٕ بہٕ، ییٚمہِ ساتہٕ مےٚ تَہنٛدِ آسنٕچ مُشٲہِدٕ گژھِ، ییٚمہِ ساتہٕ یہِ میٛٲنۍ چشم تٔمۍ سٕنٛز چشم بنہِ ہے۔ تِکیٛازِ یہِ چھُ محبوٗب سُنٛد بیان کہِ مومنہٕ سٕنٛز چشم چھِ میٛٲنۍ چشم بنان۔ مگر گژھِ تیُتھ مومِن قٲبِل آسُن، گژھِ تیُتھ محبت أمِس گژھُن، گژھِ أمِس تیُتھ عشق گژھُن، گژھِ یہِ تیُتھ پرہیزگار بنُن۔ تیٚلہِ چھِ یہِ چشم پتہٕ۔ تی چھُ میٖر وَنان، تیٚلہِ چھِ یہِ چشم بَنان پَتہٕ یارٕ سٕنٛز چشم۔ تی چھُ وَنان، مورِ نار تھوونم کر شہلایے۔ طوٗرِ سیٖنَس درشُن ترٛایے، ہوٗرِ چھُم دِلَس سُے ارمان۔ مورِ نار تھوونم کر شہلایے، یا وَن رایے وَن یو جان۔ سورہ اخلاص یُس پرکھایے، نَے چھُس مول موج تہٕ نوٚے سنتان۔ وَن ہن اقرب یُس پرٛزنایے، یا وَن رایے وَن یو جان۔ بیٛاکھ لایِن چھِ میٖر سٕنٛز کہِ سورہ اخلاص شوقہٕ پرنایے، پَر سا سورہ اخلاص، نہ چھُس مول موج تہٕ نہ چھُس کانٛہہ سنتان۔ سنتان دٔپِتھ گوٚو اولاد۔ نہ زاو کٲنٛسہِ تہٕ نہ زاس کانٛہہ، نہ چھُ کٲنٛسہِ سۭتۍ مشورٕ کران۔ یُس چھُ عظیٖم تہٕ مُقدس ذات سٲنِس ذوالجلال سٕنٛز۔ نہ چھُس کانٛہہ ہمسر تہٕ بیٚیہِ چھُ بے نیاز، صمد۔ أمۍ سٕنٛزِ بے نیٲزی ہٕنٛدِس دمس پٮ۪ٹھٕے چھُ یہِ کاینات چلان۔ اگر نہٕ أمۍ سٕنٛز بے نیٲزی آسہِ، یَتھ گژھِ فان سٲرسٕے۔ ییٖتیٛاہ أسۍ خراب اعمال چھِ کران، ییٖتیٛاہ أسۍ خراب چھِ، یوٗتاہ أسۍ اکھ أکِس کُدنس پٮ۪ٹھ چھِ، پارٹی بناونس پٮ۪ٹھ چھِ، فتنہٕ بناونس پٮ۪ٹھ چھِ، مگر یہِ چھِ أمۍ سٕنٛز بے نیٲزی، أسۍ چھِ سلامت۔ توے فرموو حضور صلی اللہ علیہ وسلمو حدیث، دوٚپنکھ، اے میانیو صحابیو، تۄہہِ منٛز گژھِ نہٕ کٕہٕنۍ پننہِ عملہِ سۭتۍ جنتس۔ صحابیو دوٚپ واپس، اے ٹاٹھہِ نبی صلی اللہ علیہ وسلم، تُہۍ؟ دوٚپنکھ، بہٕ تہِ نہٕ۔ دوٚپنس، نہ حظ، تیٚلہِ کیٛاہ کرو؟ دوٚپنکھ، اللہ تعالیٰ سٕنٛز رحمت بچایہِ۔ سۄے گٔے بے نیٲزی تٔمۍ سٕنٛز۔ تی چھُ میٖر ونان، دپان، سورہ اخلاص شوقہٕ پرنایے، نَے چھُس مول موج، نَے سنتان۔ وَن ہن اقرب یُس پرٛزنایے، یُس پرٛزنایے چھُ ساروے کھۄتہٕ نزدیٖک۔ بہرحال، یہِ چھُو تۄہہِ دوستن پَیی۔ غٲفلو پھِرمٕژ با ہر شایے، مےٚ ہا گوٚو ضایع معصوٗم پان۔ آخری بند۔ غٲفلو پھِرمٕژ با ہر شایے، مےٚ ہا گوٚو ضایع معصوٗم پان۔ میٖرس مِلوس وصلٕکۍ آیے، یا وَن رایے وَن یو جان۔ آخری بندس منٛز چھُ میٖر ونان، دپان، غٲفلو پھِرمٕژ بہٕ ہر شایے۔ یعنی یہِ سمجھاونہٕ خٲطرٕ چھُ میٖر ونان، یہِ زن اَسہِ چھُ یِوان وننہٕ، ژھٲنٛڈۍ ہُن ہوٚتہِ، ژھٲنٛڈۍ ہُن ییٚتہِ، ژھٲنٛڈۍ ہُن ییٚتہِ۔ اہن، یہِ اَسی منٛز، اَسہِ کَتھ چھُ ژھانٛڈُن، اَسہِ کَتھ چھُ ہور یور گژھُن؟ یِم حظ تِم رانٛگ نمبر، ہے وۄنۍ گژھ ہور، ہے وۄنۍ گژھ یور، وۄنۍ چھُے ہوٚتہِ، وۄنۍ چھُ ییٚتہِ، یہِ کَتہِ؟ یہِ اَسہِ منٛز چھُ، اَدٕ اورٕ یورٕ کوٚت گژھو؟ آے خۄداے، کیٛاہ گوٚو یَتھ قومَس؟ یُس یہِ چھُنہٕ حظ، یہِ چھُ ذوالجلالَن پننہِ دستہِ قۄدرت سۭتۍ بنٲومٕژ یہِ سٲنۍ ناے۔ اَتھ چھِنہٕ لُکھ ایٖمانٕے اَنان، نٮ۪بر گژھان ہۄتھ چار دیوٲری۔ اَتہِ پٮ۪ٹھ کیٛاہ وَنہو بہٕ؟ اَتہِ پٮ۪ٹھ چھُ گاٹٕلۍ سَمجھِو۔ تی چھُ میٖر وَنان، دَپان، غٲفلو پھِرمٕژ با ہر شایے۔ گڑا دوٚپ یِم ہور گژھ، گڑا دوٚپ یِم یور گژھ، گڑا دوٚپ یِم ہُہ کر، گڑا دوٚپ یِم یہِ کر۔ مےٚ ہا گوٚو ضایع معصوٗم پان، اَمہِ سۭتۍ گوٚو مےٚ پَنُن پانٕے ضایع۔ تِکیٛازِ مےٚ اوس نہٕ فِکرِ تَران ژٕ کَتہِ چھُکھ۔ تہٕ پَتہٕ ییٚلہِ مےٚ فِکرِ توٚر، ژےٚ تہٕ مےٚ مِلووُس وصلٕکۍ آیے۔ ہاے ہاے، سبحان اللہ۔ مےٚ ہسا توٚر فِکرِ، ژٕ چھُکھ محبتُک خۄداے۔ مےٚ ہسا گوٚو وصل ژےٚ سۭتۍ پَتہٕ، محبت گوٚوُم چون۔ یِہوٚے ہسا اوس میٖرس مِلوس وصلٕکۍ آیے۔ ییٚلہِ ہسا مےٚ محبت ژےٚ سۭتۍ گوٚو، ییٚلہِ مےٚ چٲنۍ ماے أنٛدرٕ گَنے، چون محبت مےٚ أنٛدرٕ گَنیو، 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 تہٕ مےٚ ہسا گوٚو تَمی سۭتۍ ژےٚ سۭتۍ میلُن۔ چلو، سدا سلامت روٗزِو، سلامتی ہُنٛد آغہٕ تھٲینو تُہۍ سلامت، پنٕنۍ حفاظت تہٕ رٲچھ کٔرنو۔ کلام میٖر اوسُس بہٕ وٕنکٮ۪ن پننٮ۪ن ناظریٖنن سۭتۍ اَتھ پٮ۪ٹھ کَتھ کران کہِ کۄچھِ منٛز لَلہٕ وَتھ ہا لَچھنایے، یا وَن رایے وَندٕ یو جان۔ اَچہِ پوشو لاگے چانہِ پوٗزایے، یا وَن رایے وَندٕ یو جان۔ تہٕ اُمید چھم انشاءاللہ الرحمن تۄہہِ دوستن ییٖوٕ پسنٛد۔ تہٕ حسبِ معموٗل ییٚتٮ۪تھ مےٚ غلط آسہِ گوٚمُت، تَتٮ۪تھ کٔرِو تُہۍ مدد۔ تَتٮ۪تھ تنقیٖد کٔرِو نہٕ کینٛہہ، برائے تعمیٖر کٔرِو۔ یہِ لولُک، یہِ محبتُک مِشن پکناوو یِکوَٹہٕ۔ سدا سلامت روٗزِو، کایناتُک رۄب تھٲینو پننہِ سلامتی منٛز۔ حسبِ معموٗل وَنہٕ بہٕ، 3 بجے راتھ بستر منٛز نٮ۪بر نیرُن، 2-4 گٲنٛٹہٕ دِنۍ أمِس مناونس منٛز، یہِ خۄش کرنس منٛز، یہِ تَمہِ ساتہٕ پنٕنۍ رہبرن آسہِ ووٚنمُت تہٕ تہِ کرُن، تہٕ دۄہس ایٖماندٲری ہُنٛد رِزق، حلالُک رِزق تلاش کرنٕچ کوٗشِش کرٕنۍ۔ سدا سلامت روٗزِو، اَسہِ تہِ ٲسۍزیو اللہ تعالیٰ سٕنٛدِ بارگاہہِ منٛز رٕتۍ دُعا کران۔ تُہنٛدِ خٲطرٕ تہِ چھُ رُت دُعا کہِ پاک خۄداے سانہِ ذوالجلال اَسہِ رنٛگ پننِس رنٛگس منٛز، دُنیہکیو بدرنٛگو منٛز کر تہٕ اَسہِ آزاد۔ آمیٖن ثم آمیٖن یا رب العالمیٖن۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ فی امان اللہ۔